یا اللہ، اکھ صلوات پٔرِو بیٚیہِ بابا جی۔ چھُ منشا کرہا مزین دیبا جائے قبول ییٚمہِ دیبا۔ جایہِ سنوک نشان۔ صلوات۔ ییٚمہِ دیبا جایہِ سنوک نشان۔ صلوات پٔرِو۔ اموات سائلین پٔرِو بابا جی بُلند بیاکھ صلوات۔ کرِ پیشانی تمِچ کلامہِ قدرت تگرایے گرایے صحیح کیٛاہ تگرایے۔ لبہِ پیشانی تمِچ کلامہِ قدرت تگرایے گرایے صحیح کیٛاہ آسہِ تمیُک پرٛٮ۪تھ حرفا مقفیٰ۔ کرٮ۪س نہٕ خوردگیری کانٛہہ منشا بُزرگ لبہِ تِژھ مال، انشاءاللہ، سۄ بنہِ دستور الامر منشیین، انشائے ہر شایے سُے انشاء۔ ہر شایے۔ شانِ محمد و آلِ محمد اکھ صلوات۔ لبہِ تِژھ مال انشاء اللہ، سپنہِ دستور العمل منشیین، انشائے ہر شایے سُے انشاء۔ خدایا، تَلہٕ حض تُہۍ تہِ ترٛٲیِو سُہ وَندو ٲس یَلہٕ، جناب زہرا کٔرِو زیارت قبوٗل۔ سپنہِ میون ناو درجِ کتاب حٲمدن ہٕنٛزِ دیوٲنی منٛز دار۔ خدایا، درجِ کتاب سپنہِ میون ناو حٲمدن ہٕنٛزِ دیوٲنی منٛز دار۔ پروانے میلم میٖر منشی ہو۔ تمیُک لبہِ سۄکھن لبن لب، اولو الالباب تیز زبان۔ پروانہٕ کرن تتھ پتھ گتھ شمعس زٲن۔ تمیُک لبہِ سۄکھن لبن لب۔ تَلہٕ حض ؤنِو زٕ وَندو اولو الالباب تیز زبان۔ پروانہٕ کرن تتھ پتھ گتھ شمعس زٲن۔ حضرت زہرا کٔرنو زیارت قبوٗل، جناب زہرا کٔرنو پرُن قبوٗل۔ زٕ چیٖز چھِ آسان، اکھ گوٚو علمِ بلاغہ۔ علمِ بلاغہس منٛز چھُ بوزنس مزٕ یِوان۔ علمِ بلاغہ چھُ یِوان وننہٕ، ییٚلہِ عٲلِم پرِ نا، اتھ چھِ بلاغہ ونان۔ اگر یہِ بوزو، اتھ چھُ بوزنس مزٕ۔ مگر ییٚلہِ ذٲکِر پرِ نا، اتھ چھِ ونان علمِ اشارہ۔ اشارہ چھُنہٕ بوزنس مزٕ، نہ، اتھ چھُ تیٚلہِ مزٕ، ییٚلہِ اشارہ سۭتۍ سۭتۍ پرو۔ اس لیے بہٕ چھُس نہٕ بلاغہ ونان، بہٕ چھُس اشارہ۔ اس لیے گژھِ انشاءاللہ اُستاد، تُہۍ تہِ گٔژھِو انشاءاللہ سۭتۍ سۭتۍ، کِنہٕ نہٕ؟ پٔرِو کِنہٕ نہٕ؟ پٔرِو، پٔرِو تُہۍ صلوات۔ انشاءاللہ بلاغہس منٛز تہِ یہِ منتقل کرُن۔ مےٚ تَگہِ کَتھٕ تہِ تَگن مےٚ واریاہ کرنہِ، مگر بہٕ کرٕ نہٕ کَتھٕے، أسۍ پَرو مرثیہ ہسا۔ مگر ییٚلہِ تُہۍ ساتھ دِیِو، اگر نہٕ تۄہہِ میٛانہِ پٮ۪ٹھ ترٛووُ تہٕ تیٚلہِ تَگہِ مےٚ تنگیٖر تہِ کرُن، تُہۍ بامبرِزیو نہٕ تیٚلہِ کینٛہہ۔ معراج چھُ مےٚ صُبحن دۄہ سۭتۍ۔ حضرت زہرا کرنو زیارت قبوٗل۔ پٔرِو بابا بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ حاجت مندن ہٕنٛدۍ حاجات روٲیی خٲطرٕ، بٮ۪مارن ہٕنٛدِ شفا یٲبی خٲطرٕ۔ بس اتھ گژھن نہٕ سلوٲتۍ تہٕ زٕ وزن گژھٕنۍ صُبحن دۄہ کینٛہہ۔ بآوازِ بلند کُنی صلوات۔ ذٲکِر ونان، خۄش روٗزتو، بوٗزتو، محبو جناب فرمائے۔ خۄش روٗزتو، بوٗزتو، محبو جناب فرمائے۔ نوے چھِ لیکھان حدیقس منٛز نوے۔ احمد مجتبیٰ، محمد مصطفیٰ، بلند ترین صلوات۔ خۄش روٗزتو، بوٗزتو، محبو جناب فرمائے۔ نوے چھِ لیکھان حدیقس منٛز نوے چھِ۔ حدیقس منٛز چھِ لیکھان، کیٛاہ چھُ مہرِ علی تہٕ ابو تراب آلِ۔ صنعتِ ایمان مہرِ سنا۔ حضرت زہرا کرنو زیارت قبول۔ چھُ مہرِ علی تہٕ ابو تراب آلِ۔ تَلہٕ تُہۍ ؤنِو صُبحن دۄہ صنعتِ ایمان مہرِ سنا۔ آلِ ابو تراب۔ تُہۍ چھِو انشاءاللہ بامعرفت زانان۔ رحمت للعالمینس ییٚلہِ پرٛژھُکھ، آگاہ وَن، عوض کیٛاہ چھُے ضوٚرتھ؟ أسے ایٖمانس پٮ۪ٹھ أنِتھ، اَسے دیٖن ہیٚچھنووُتھ، اَسے سورُے ہیٚچھنووُتھ، حقٕچ بٲطلٕچ پہچان ہیٚچھنٲوٕتھ۔ آگاہ وَن، کیٛاہ چھُے عوض ضوٚرتھ؟ رحمت للعالمین وَنان، کِہیٖنۍ چھُم نہٕ ضوٚرتھ سوائے الا المودۃ فی اکھ جملہٕ، توجہ چھا؟ ییٚلہِ پروردگارن آدم خلق کوٚر، 70,000 ؤرین اوس سجدس منٛز۔ سجدٕ پٮ۪ٹھٕ تھوٚد تُلان کلہٕ، بیٚیہِ امر وۄتھ سجدس منٛز، بیٚیہِ 70,000 وُہرِ پتہٕ سجدٕ۔ سٮ۪ٹھاہ عٲبِد اوس ابلیس، سٮ۪ٹھاہ عٲبِدن منٛز شُمار۔ مگر امر آس، کیٛاہ؟ اے ابلیس، کرُو سجدٕ آدمس، کرُو سجدٕ آدمس۔ ییٚتہِ چھُوا؟ ابلیسن گوٚو انکار۔ کۭژاہ عبادت کٔرِتھ؟ ساسہٕ بٔدین، لچھِ بٔدین ؤرین عبادت۔ اکھ جملہٕ ووٚنُس امرِ رب الجلیل، اے ابلیس، تَلہ سجدٕ کر آدمس۔ ییٚلہِ ابلیسن بوٗز، وۄنۍ چھُ مےٚ آدمس تہِ سجدٕ کرُن، دوٚپنس، نہ، بہٕ کرے نہٕ۔ فسجدوا الا ابلیس۔ ابلیسن ووٚن، نہ، بہٕ کرے نہٕ سجدٕ۔ نتہٕ کۭژاہ عبادت کٔرِتھ۔ اکھ جملہٕ مونُن، ٲخری جملہٕ۔ نہ، سجدٕ چھُے کرُن، بہٕ کرے نہٕ کینٛہہ۔ دوٚپنس، گژھ أزکہِ پٮ۪ٹھ چھُکھ ژٕ وۄنۍ۔ توجہ چھا؟ یہِ چھُوا؟ یا ابلیس ما منعک ان تسجد لآدم استکبرت ام کنت من العالین۔ اے ابلیس، ژےٚ چھُیا گُمان گژھان، تکبر گویا؟ یا چھُ میون امر، اگر مےٚ ووٚنُے سجدٕ کر، ژےٚ اوسُے سجدٕ کرُن۔ یُس سجدٕ نہ کرُن چھُ، یا چھُ استکبرت، یا چھُ چون تکبر ظٲہِر گژھان۔ یا چھُ چون تکبر ظٲہِر گژھان۔ اے ابلیس، امہِ چانہِ اکہِ انکار سۭتۍ ییٖژاہ تہِ ژےٚ عبادت کٔرٕتھ، سۄ گٔیے سٲرٕے ضایع۔ یہِ چھُوا؟ رحمت للعالمینن تہِ ووٚن ٲخرس پٮ۪ٹھ کیٛاہ؟ الا المودۃ۔ یِمو یِمو تہِ کلمہٕ پوٚرمُت اوس، یِمو یِمو تہِ ایمان اوٚنمُت اوس، ابلیسس گٔیہِ أکِس سجدس فرق تہٕ ابلیس بنیو، شیطان بنیو۔ رحمت للعالمینن ییٚلہِ ٲخری جملہٕ ووٚن، سُہ ما پانہٕ ونان، الا المودۃ فی القربی، ہے اقاربن ہُنٛد محبت چھُو تھاوُن، کیازِ؟ وما ینطق عن الہوی ان ھو الا، ہے، یا چھُنہٕ میون امر کینٛہہ، یہِ چھُ پروردگار سُنٛد امر۔ رحمت للعالمین یہِ ژٮ۪ن وۄنۍ تہِ دِوان، یہِ نا یہِ امر مٲنِو نہٕ کینٛہہ، تیٚلہِ نا چھُو نہٕ ابلیسس نِش دوٗر۔ یہِ چھُوا؟ ابلیسس نِش چھُو نہٕ دوٗر، کیازِ یہِ نا چھُنہٕ مےٚ ووٚنمُت، یہِ چھُ ووٚنمُت پروردگارِ۔ تٔمۍ وَنیو ابلیسس سجدٕ کر، سُہ گوٚو دوٗر، سٲرٕے عبادت گٔیَس ضایع۔ یہِ نا یہِ مودۃ فی القربی کانٛہہ مانہِ نہٕ، تٔمۍ سٕنٛز سٲرٕے تہِ عبادت تہِ گژھیو ضایع۔ صلوات۔ تَوَے چھُ رحمت للعالمین ونان، ایمانٕچ سند اگر کٲنٛسہِ لبٕنۍ آسہِ، أمِس برونٛہہ کنہِ گژھِ ناو جناب علی۔ چھُ مہرِ علی تہٕ آلِ ابو تراب، مہرِ سندِ ایمان، ایمانٕچ سند چھِ ولایت علی مرتضی علیہ السلام۔ ذاکر ونان، یُس مرِ تتھ پٮ۪ٹھ نکیرینن جواب، دپہِ نکیر۔ بے گمان سُہ صاحبِ یقین۔ کیٛاہ کرس؟ ژانن پیغمبرن سۭتۍ بہشت کہِ پرٕ۔ در ہر باب۔ تسُنٛد چھُ مےٚ پٮ۪ٹھ یی زمانہٕ۔ رحمت للعالمین ونان، دپان، مےٚ پٮ۪ٹھ چھِ ذمہٕ وٲری، ییٚمۍ تہِ دامنِ ولایت آسہِ روٚٹمُت، پگاہ ییٚلہِ جنتس ژانُن آسہِ، دپان، کُنٛزٕ چھکھ مے حوالہٕ کٔرمٕژ۔ جنتٕچہِ کُنٛزٕ، ییٚلہِ تتھ جنتس پٮ۪ٹھ واتہٕ، آلو چھُ کرُن، رحمت للعالمین ونان، مےٚ چھُ آلو کرُن، اکہِ لٹہِ ونہٕ بہٕ، یا علی، جنتٕکۍ سٲری دروازٕ گژھن پانے یلہٕ۔ بیٚیہِ چھُ لیوٚکھمُت، یس نہٕ آسہِ تُہنٛدِ مہرُک بہرا، نعوذ باللہ۔ پگاہ تس آسہِ لیوٚکھمُت بین السطور، بجن سطرن منٛز، ابرون منٛز، آیسوا من رحمت اللہ۔ سُہ آسہِ معذب تہٕ مخلد در جحیمو۔ تٔمۍ سُنٛد سر آسہِ کوہس سُم بوٚڑ، تٔمِس آسہِ ڈیکس پٮ۪ٹھ لیکھِتھ، آیسوا من رحمت، یہِ چھُ خۄداے سٕنٛدِ رحمتہٕ نِش۔ صلوات پٔرِو۔ ہُشار پہن روٗزِو، زٕ وَنو امام حسین کٔرنو یہِ زیارت قبوٗل، حضرت زہرا کٔرنو یہِ سوٚمُت قبوٗل، حاجت مندن ہٕنٛدۍ حاجات روا، بیمارن بخشن شفا، بیمار دارن بخشن شفا۔ خدایا شفیع مشکل کشا، یِمو ییٚمہِ مجلس ہُنٛد ساے کوٚر، یِمو جوانو، یِمو عزیزو، یِم یور مرثی بوزنہِ آے، خدایا یِہٕنٛدۍ خانہٕ کر آباد، یتھ گرس منٛز جمع گٔمٕتۍ یہِ گرٕ کرُن آباد، یِم یور مرثی بوزنہِ آے یِہٕنٛدۍ خانہٕ کر آباد، یِہٕنٛدۍ نام بدنام حاجات اَن روا، نۄم جوان رچھُکھ از ہر بلا، پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ موٗجوٗد، بر شانِ محمد و آلِ محمد اکھ صلوات۔ جناب زہرا کرنو زیارت قبول۔ محبو، پگاہ ییٚلہِ آسہِ پیغمبر بار لبِ کوثر۔ تلا تُہۍ ؤنِو زٕ وَندو، پگاہ ییٚلہِ آسہِ۔ بر لبِ کوثر آسہِ رحمت للعالمین۔ پگاہ ییٚلہِ آسہِ پیغمبر بار لبِ کوثر، پگاہ ییٚلہِ آسہِ پرٛٮ۪تھ کٲنٛسہِ چھُنا کوثرس پٮ۪ٹھ اِستاد گژھُن۔ دپان تتہِ نس آسہِ رحمت للعالمین، نہ تنہا ما آسہِ، اُمید چھِ کیٛاہ؟ تتہِ نس آسہِ مٲلِکِ آب کوثر آسہِ جناب علی مرتضیٰ علیہ السلام۔ کوثرُک آب آسہِ بٲگراوان امیر المومنین۔ پگاہ ییٚلہِ آسہِ پیغمبر بار لبِ کوثر، پگاہ ییٚلہِ آسہِ۔ لبِ مبارک واہ، ییٚمی تقریری کرِ لبِ مبارک۔ دہانِ پاک ترٛایہِ یَلہٕ۔ یعنی رحمت للعالمین پنُن دہانِ پاک یَلہٕ ترٛایہِ۔ کیٛاہ کرِ؟ سٲری ؤنۍزیو سُہ وَندو۔ فرماوِ شاہ پرست بہشت کِس پرس، فرماوِ۔ پرس فرمایہِ، بہشت کِس پرس فرمایہِ، حضرت جبرائیلس ونہِ، فرماوِ شاہ پرس، بہشت کِس پرس فرماوِ شاہ خبر گیری گژھِ بیرٲج۔ یا جبرائیل، دروازس پٮ۪ٹھ بیرٲج، وارٕ کٔرزِ خبر گیری، چشمہ تھٲیزِ یلہٕ، یہِ نہ أچھ بنٛد کرکھ، خیالہ تھٲیزِ یا جبرائیل۔ کیٛاہ ووٚننس؟ ہے، بہٕ اگر أکِس أکِس آلو، رحمت للعالمین آلو کرا، دوٚپنس، یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُے از در، یس آسہِ دردس۔ ہے، بہٕ وٕچھ کُس کُس کرِ آلو۔ اُمید چھنا، دردس ہا گژھِ آسُن شیرِ خۄداے سُنٛد لیکھِتھ۔ ہے، اکھ اکھ ہا کرٮ۪س تتہِ نس آلو۔ یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُے یہِ نہ سٲری گژھنَے ییٚتہِ۔ خیالات تھٲیزِ یا جبرائیل، یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُے از در، یس آسہِ دردس۔ ژٕ ترٛٲوزٮ۪ن سُے از در، یس آسہِ دردس۔ نوشتَے واہ گُزار میٲنی وزیری دیُتمُت نوے۔ بیٚیہِ وَنے سُہ وَنے، یا جبرائیل، ہے، سُے چھُے دروازٕ ترٛاوُن، ییٚمِس لیکھِتھ آسہِ میٲنۍ وزیرن دیُتمُت۔ یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُہ از در، یس آسہِ دردس۔ دیُتمُت نوے۔ مٲلِک لٔگۍ نہٕ جناب زہرا۔ ہے ژٕ وَنے، بہٕ وَنے ژٕ۔ ہے تیٚلہِ کَرو دال عزادارو۔ تَتہِ گژھِ نا لیکھِتھ دیُن امیر المومنین۔ ؤلِو وۄنۍ چھِ نا مےٚ میرِ آمٕتۍ مُشکِل کُشا سٕنٛدِ۔ یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُہ از در، یس آسہِ دردس۔ یا جبرائیل، ییٚمِس نوشتَے واگُزار دیُتمُت ٲسی، کٔمۍ؟ میٲنۍ وزیٖر جناب علی مرتضیٰ۔ زگرے بابا دوسو، خدایا شفیع جی مشکل کشا، یس مشکل تسٕنۍ مشکل کر آسان۔ معبودا حاجت مندن ہٕنٛدۍ حاجات تھاو روا، بیمارن بخش شفا۔ اے تیٚلہِ کرو نہٕ آلو مشکل کشا سٕنٛدِ ویرِ، ؤلِو پنٕنۍ پنٕنۍ مشکل ترٛاووس برونٛہہ کنہِ۔ آلو کرو شیرِ خدایس، یا جبرائیل، ژٕ ترٛٲوزٮ۪ن سُہ۔ واگُزار دیُتمُت آسہِ جناب علی مرتضیٰ علیہ السلام۔ یا جبرائیل، سُے یوتا ترٛٲوزِ نہٕ دروازس۔ یہِ نہ سٲری گژھن أژِتھ، خیالا تھٲوزِ۔ ژےٚ پٮ۪ٹھ ہا چھے ذمہٕ وٲری، وۄنۍ ہیا مۄکلیو۔ وۄنۍ چھُے ترٛاوُن جنتس۔ کُس؟ ییٚمِس لیکھِتھ آسہِ امیر المومنین علیہ السلام سُنٛد۔ ذٲکر ونان، مٔنٛگِتو دعا خۄدایا، شفیع چھی انان امام حسینٕنۍ بے کسی تہٕ پیٖری۔ شفیع چھی انان امام حسینٕنۍ بے کسی تہٕ پیٖری۔ خۄدایا، بے کسی تہٕ پیٖری۔ بہٕ کرٕ أکِس أکِس جوانس آلو، ؤلِو آلو کرو امام حسین ویرِ۔ خۄدایا، شفیع۔ امام حسینٕنۍ بے کسی یاد، امام حسینٕنۍ پیٖری یاد پیٚمٕژ۔ خۄدایا، شفیع۔ امام حسینٕنۍ بے کسی یاد پیٚمٕژ، امام حسینٕنۍ پیٖری یاد پیٚمٕژ۔ ہے، تیٚلہِ کرو آلو، بے کسی تہٕ پیٖری۔ اسیٖری چھُنہٕ سُہ وَنو۔ اسیٖر کٔرٕکھ حضرت زینب، اسیٖر کوٚرُکھ بیمارِ کربلا، اسیٖر کٔرٕکھ حضرت سکیٖنہ۔ تاریٖخس چھُنہٕ کُنہِ جایہِ لبنہٕ یِوان امام حسین کوٚرُکھ اسیٖر، نہ، تنگ کوٚرُکھ مظلوٗم، بے کس گوٚو امام حسین، مظلوٗم بنیو، مگر اسیٖر کوٚرُکھ نہٕ کُنہِ جایہِ۔ مظلوٗم دوٚپ، امام حسین کٔرنو یہِ پَرُن قبوٗل، بے کسی تہٕ پیٖری، خۄدایا شفیع۔ بے کس گوٚو مظلوٗمِ کربلا، امام حسین گوٚو بے کس کر، ییٚلہِ دردو ساری لرزٲوٕس۔ اے تیٚلہِ کرو آلو، یتھ مجلسہِ منٛز چھِنہ جوان، مگر أکِس أکِس جوانس آلو۔ یا کٲنٛسہِ جوانس توفیٖق، یُس علی اکبر نہِ ناوٕ نرِ تُلہِ، حضرت عباس نہِ ناوٕ لیلہٕ کرِ، خۄدایا شفیع۔ مظلوٗم بنیو امام حسین۔ پیٖری پیٚیہِ امام حسینس ییٚلہِ علی اکبر کوٚر بیٚہوش۔ پیٖری پیٚیہِ امام حسینس ییٚلہِ حضرت عباس کوٚر بیٚہوش۔ اے کاکا کَرِ لیلہٕ خۄدایا شفیع۔ وقت دعا شہزادہ، خدایا شفیع بھائی مظلوم کربلا، یس حاجات تس حاجات روا، نم جوان رچھُکھ از سربلا، یِمو مجلس ہُنٛد سایہِ کوٚر، معبوٗدا یِہِنٛدِ خانہٕ کر آباد۔ یِم یورٕ مرثی بوزنہِ آے، زَن مرد صغیٖر و کبیٖر، معبوٗدا یِہِنٛدِ خانہٕ کر آباد۔ حاجت مندن حاجات تھاو روا۔ شفیع چھِ اَنان امام حسینی بے کسی تہِ بیٚیہِ۔ بہٕ وَنو سُہ، امام حسین کٔرۍتو پَرُن قبوٗل۔ خدایا شفیع چھِ۔ رٲتۍ روٗزۍنو جناب زہرا۔ کۄس بے کسی پیٚیہِ مظلوٗمِ کربلاہس، کۄس پیٖری پیٚیہِ امام حسینس، رس رس تُلہِ نَرِ۔ ذٲکِر وَنان، ییٚلہِ آقس سٲنِس سور فوج موٗد، کُنُے روٗد۔ ییٚلہِ دردنو دردنو امام حسینس مظلوم۔ ییٚلہِ تنہا روٗد امام حسین، کانٛہہ دردِل ما چھُ امام حسینس، مےٚ گوٚژھ اَکہِ لَٹہِ خاب، بہٕ کَرٕ أکِس أکِس جوانس آلو، کیٛاہ گا جوانا، یُس جناب عباس سُنٛد اوستاد روزِ، بہٕ کَرٕ أکِس أکِس آلو، ؤلِو نَرِ تُلو امام حسینس سۭتۍ۔ کیٛاہ اوس کران؟ خوفہٕ وٕچھان، سُہ مظلوٗم اوس دٔچھُن۔ امام حسین ژھانڈان سُہ بے کس دٔچھُن۔ یہِ آسہِ علی اکبرس ژھانڈان۔ دیُتمُت امام حضرت زینب کبریٰ ہس۔ دپان، یہِ اسیٖر کاروان واتنووُکھ شام۔ جناب زینب ییٚلہِ شام ٲس نا وٲژمٕژ، مگر أکِس أکِس آلو حضرت زینبس سۭتۍ تُلو نرِ۔ ییٚلہِ بابِ سعدس پٮ۪ٹھ وٲژ، تہٕ 7 گٲنٛٹن جناب زینب کبریٰ سعد آلو کوٚرُن بٔڑۍ ببس، بٔڑۍ ببا، چھِی تھٲومٕتۍ وۄتھٕ دٔنِتھ تاپس، ییٚژ دٔنِس برس پٮ۪ٹھ نوٚم چٲنۍ یتیٖمو۔ کورِ مٲلۍ چھِنا یتھ مجلسہِ منٛز، بہٕ کرٕ أکِس أکِس کورِ مٲلِس آلو۔ حضرت زینبس سۭتۍ تُلو نرِ، کُس آلو دیُتُن؟ دوٚپنس، بٔڑۍ ببو، کورِ۔ بابن بوٗز نا، بابن بوٗز نا۔ اے جناب زینب، شامس منٛز چلا جناب زینب خدایا، شفیع جان۔ بوٗزنا، اے جناب زینب آلو دِوان، کیٛاہ ووٚننس؟ دوٚپنس، بابو، بٔڑۍ بابو، یی ہے۔ بابا، اکھ اکھ تعزیت بابا پننِس بابس۔ اے کیٛاہ ونہٕ ہا پننِس بابس؟ دپس بابو، مشکل کشا بابو۔ مےٚ چھُ اَکہِ یقیٖن، اکھ اکھ جوان روزِ استادٕ۔ حضرت زینبس سۭتۍ کرو لیپ۔ ؤلِو جناب زینب استادٕ۔ یتھ مارگس منٛز آسہِ نا وٕنکٮ۪ن جناب زینب آمٕژ، آسہِ نا أکِس أکِس نظرِ، کُس آسہِ لیلہٕ کران جناب زینبس سۭتۍ، کِتھ کٔنۍ آسہِ آلو دِوان؟ دوٚپنس بابو، کربلا۔ زینبس تہٕ مِسرٕ۔ التماس آو کرنہٕ یِمن دۄن مِسرن ہُنٛد۔ حضرت زینبس ییٚلہِ مالہِ ہُنٛد ڈولیو، سُہ اوس آلو آسان پننِس مالہِ نِش کران۔ کم آو صدا اوس دِوان؟ ودان اوس مالِنیو۔ اے ییٚمِس مالہِ ہُنٛد آسہِ نا ڈولان، آز چھِ نا جناب زینب سٕنٛدِ ویرِ آمٕژ، کِتھ کٔنۍ آسہِ صدا دِوان؟ اکھ اکھ کٔرِو، ودان اوس مالِنیو، بہٕ وَنہٕ کٲنٛسہِ۔ سٲری مُصیٖبت مےٚ سۭتۍ، سٲری مُصیٖبت مےٚ نا بشیر جناب زینب سۭتۍ۔ اے بابا دوستو، آ مالِنیو، مول وٲتِنَس مالِنیو، بہٕ مَرٕ گَنہٕ مول۔ مگر تَتہِ چھِ واپس آلو دِوان، نَتہٕ دِمہٕ نا۔ شرعن نظام تھوٚومُت کٕہٕنۍ نیرِ۔ یہِ گژھِ نہٕ ناٹہِ تھاوان کٕہٕنۍ گژھِ نیرُن۔